مولوی صٲب ونان، دوٚپُن، محمد ناو کوٚرنس ذاتِ پاکن، تسٕنٛدِ سُنت چھِ مرہم سیٖنہٕ چاکن۔ ژےٚ کیٛاہ تما؟ یہِ چھُ ییٚمہِ منہجُک اعتقاد۔ دوٚپُن، وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور۔ رۄبا یہِ تما ان جمع، رۄبا یہِ تما ان جمع۔ دوٚپُن، وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور۔ بہٕ ونہاس چھُکھ بلا شک سون افسر۔ بہٕ ونہاس چشمہٕ لوسُم مہربٲنی۔ اگر آسہِ ہے یہِ دِلٕچ موٗمٮ۪نٛٹ تہٕ دِلٕچ یہِ حرکت ناپنہٕ خٲطرٕ کانٛہہ آلہٕ، اگر آسہِ ہے دِلٕچ یہِ ویڈیوگرافی لُکن ہاونہٕ خٲطرٕ کانٛہہ آلہٕ، ژٕ لبہِ ہیکھ ییٚمہِ منہج کِس أکِس أکِس فردس اندر۔ کیٛاہ؟ وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور۔ دوٚپُن، رات کیُتھ وۄتھنس تہجد پرنس۔ اگر دۄہس راتس پرہوس حق وسہِ نا؟ رات کیُتھ وۄتھنس تہجد پرنس، منٛگ منٛگ کرنس قربان لگہٕ ہاس، منٛگ منٛگ کرنس قربان لگہٕ ہاس۔ اگر رٲژ نماز بیٚیہِ حُجرس ڈوٗنس نالان شیرنس۔ رۄب سُنٛد حق تہِ نکھوالن، پننٮ۪ن گرِکٮ۪ن تہِ سادن۔ اللہ اکبر۔ حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہٕ ہاس، گرِ کامہِ کرنس قربان لگہٕ ہاس۔ اوے کٔرنس الفاظن تہِ تعریف۔ دوٚپُن، الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہاس، حرفس حرفس قربان لگہٕ ہاس۔ حٲج صٲب چھِ نیران، أسۍ کیٛاہ وَنوس؟ مکس مدیٖنس تتھ روضِ پاکس۔ واتناوُن یہِ سٲرٕے جماعت سانٮ۪ن والدینن سان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن سان۔ آمین۔ مکس مدیٖنس تتھ روضِ پاکس، طرفس طرفس قربان لگہٕ ہس، طرفس طرفس قربان لگہٕ ہس۔